حضور ایسا کوئی انتظام ہو جائے۔ ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله. أما بعد، فيا أيها الناس، قال الله تعالى في الكلام المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولا تحسبن الذين قتلوا في سبيل الله أمواتا، بل أحياء عند ربهم يرزقون، فرحين بما آتاهم الله من فضله، ويستبشرون بالذين لم يلحقوا بهم من خلفهم ألا خوف عليهم ولا هم يحزنون. يستبشرون بنعمة من الله وفضل وأن الله لا يضيع أجر المحسنين. الذين استجابوا لله والرسول من بعد ما أصابهم القرح للذين أحسنوا منهم واتقوا أجر عظيم. الذين قال لهم الناس إن الناس قد جمعوا لكم فاخشوهم فزادهم إيمانا وقالوا حسبنا الله ونعم الوكيل. وقال النبي صلى الله عليه وسلم: الحسن والحسين سيدا شباب أهل الجنة. بارك الله لنا ولكم بالقرآن العظيم، ونفعنا وإياكم بالآيات والذكر الحكيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا زدنا علما نافعا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. محترم المقام، معزز و مکرم سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پٔتِم عنوان اوس اَسہِ وراثتٕکۍ احکام، آیتِ میراث۔ وۄنۍ چھُ سُہ موضوع اَڑلِکُے، سُہ چھُ طویل عنوان، طویل موضوع۔ وراثت کِتھ کٔنۍ چھِ بٲگراوٕنۍ، شریعتن کوتاہ تھوٚو مٲلۍ سُنٛد حصہٕ، شریعتن کوتاہ تھوٚو ماجہِ ہُنٛد حصہٕ، شریعتن کوتاہ تھوٚو بٲے سُنٛد حصہٕ، بیٚنہِ ہُنٛد حصہٕ۔ یِمن چھُ ذوی الفروض ونان، یِہِنٛدۍ حصہٕ اللہ تعالیٰ ہن پانے بیان کٔرۍ۔ تِمن چھِ وَنان ذوی الفروض۔ یا تَتھ نہ ہٮ۪کو کم کٔرِتھ، نہ ہٮ۪کوس بڑٲوِتھ۔ یوٗت رۄبن متعین کوٚر حصہٕ، تیوٗت چھُ دیُن برابر۔ خاندارنہِ کیٛاہ میلہِ، شوہرس کیٛاہ میلہِ، صُلبی بٲیِس کیٛاہ میلہِ، اور اخیافی بٲیِس کَمہِ ساتہٕ میلہِ حصہٕ، کَمہِ ساتہٕ میلٮ۪س نہٕ حصہٕ، علاتی بٲیِس کوتاہ میلہِ، پتہٕ عینی بوے گوٚو الگ، تٔمِس کوتاہ میلہِ، بہرحال یہِ چھُ طویل عنوان۔ بہرحال، آز چھُ 11 محرم الحرام سن 1443 ہجری، گویا اسلٲمی ؤہریُک آغاز گوٚو محرم پٮ۪ٹھ۔ محرم چھُ اسلٲمی ؤہریُک گۄڈٕنیُک رٮ۪تھ، بڑٕ عظمت وول رٮ۪تھ، برکت وول رٮ۪تھ، فضیلت وول رٮ۪تھ۔ ییٚتھۍ محرمس منٛز چھُ اکھ دۄہ، یَتھ وَنان چھِ یوم عاشورہ۔ عاشورُک معنی گوٚو 10واں، یا 10 محرم الحرام، ییٚمہِ دۄہ حضرت حسین رضی اللہ تعالیٰ عنہ شہید آیہِ کرنہٕ۔ اتھ دۄہس چھِ اکھ امتیازی شان امہِ برونٛٹھ تہِ، اکھ مقام اکھ امہِ برونٛٹھ تہِ حٲصِل۔ حضرت حسین رضی اللہ تعالیٰ عنہ گٔے شہید، گویا تِمن تہِ گٔے فضیلت حٲصِل اتھ دۄہس پٮ۪ٹھ شہید گژھنٕچ۔ مگر تواریخ اعتبار وٕچھو، اتھ چھُ واریاہ بُنیٲدی حیثیت حٲصِل اتھ دۄہس۔ بعض مؤرخین چھِ لیکھان، حضرت آدم علیہ الصلوۃ والسلام ہٕنٛز تخلیق گٔے أتھۍ دۄہس پٮ۪ٹھ، اور کینٛہہ چھِ ونان جنتس منٛز تہِ آیہِ تِم ترٛاونہٕ أتھۍ دۄہس پٮ۪ٹھ۔ جنتہٕ منٛز ییٚلہِ اخراج گوٚو، سُہ تہِ اوس 10 محرم الحرام۔ ییٚلہِ تِہُنٛد توبہٕ قبوٗل گوٚو، سُہ تہِ اوس 10 محرم الحرام۔ حضرت موسیٰ کلیم اللہ ییٚلہِ فرعون سٕنٛدِ ظُلمہٕ تل بنی اسرائیلس آزاد کران، سُہ آزٲدی ہُنٛد دۄہ تہِ اوس 10 محرم الحرام۔ نوح علیہ الصلوۃ والسلام ہٕنٛدِس دورس منٛز یُس طوفان آو، پتہٕ پہاڑی پٮ۪ٹھ، جودی پہاڑی پٮ۪ٹھ یُس کشتی رُکیٛاے، تَمہِ دۄہ تہِ اوس 10 محرم الحرام۔ حضرت ادریس علیہ السلام آیہِ آسمانس پٮ۪ٹھ کھالنہٕ، تَمہِ دۄہ تہِ اوس 10 محرم الحرام۔ بہرحال، اتھ چھِ تواریخی حیثیت حٲصِل اتھ دۄہس۔ اور أتھۍ دۄہس پٮ۪ٹھ گٔے حضرت حسین رضی اللہ تعالیٰ عنہ شہید۔ پتہٕ یُس یہِ محرم الحرام یا شہادت حسین، یہِ چھُ اکھ عجیب غریب موضوع اکھ۔ ییٚتہِ کِتابو پٮ۪ٹھ، اخبارو پٮ۪ٹھ، ریڈیوس پٮ۪ٹھ، نشریاتن پٮ۪ٹھ گژھان چھِ نشر، ییٚتہِ یہِ آسان چھُ اَسہِ باسان، تَتہِ چھِ یہِ واریاہ مُشکِل عنوان، خصوٗصاً اَتھ منٛز یِم لکھنؤوٕکۍ مرثیہ نگار ٲسۍ یا ایرانٕکۍ یِم ذاکر ٲسۍ، تِمو کوٚر اَتھ منٛز واریاہ خلط ملط، خلط ملط، ییٚمہِ ساتہٕ یہِ واریاہ مُشکِل عنوان بَنیو۔ چونکہ اَڑیو لگوو نوٗن مرژٕوانٛگُن زیادَے پَہَن، مَزٕ گوٚژھ کھسُن۔ واعظن تہِ چھِ کوٗشِش آسان مَزٕ گوٚژھ یُن، مگر ییٖژ حقیٖقت چھِ، سُہ حقیٖقت روٗز سُہ پِنہان، پوشیٖدٕ، سُہ گٔے نہٕ تیٖژ واضح کِہیٖنۍ۔ تہٕ علامہ اقبال علیہ رحمہ فرمان، حقیقت خرافات میں چھپ گئی، یہ امت روایات میں کھو گئی۔ بہرحال، حقیقت آیہِ تیٖژ منظر عامس پٮ۪ٹھ کِہیٖنۍ۔ البتہ یہِ چھِ طے، حضرت حسین رضی اللہ تعالیٰ عنہ گٔے 10 محرم الحرام شہید۔ یِمن سۭتۍ یُس تعلق اوس جناب رسول اکرم صلی اللہ علیہ وسلم، اوس نہایت دلچسپ تعلق۔ یِمن متعلق فرموو جناب رسول اکرم صلی اللہ علیہ وسلم، جنت کٮ۪ن جوانن ہٕنٛدۍ سردار آسن حضرت حسن تہٕ حضرت حسین رضی اللہ عنہ۔ چھُنہٕ کانٛہہ لۄکُٹ اعزاز کینٛہہ۔ چھُ سٮ۪ٹھاہ تھوٚد اعزاز، سٮ۪ٹھاہ تھزر، سٮ۪ٹھاہ بجر۔ جنت کٮ۪ن جوانن ہٕنٛدۍ سردار آسن حضرت حسن تہٕ حضرت حسین رضی اللہ تعالیٰ عنہ۔ فرمووُکھ، "الحسن منی، حسن مجھ میں ہے۔" اور فرمووُکھ، أمِس سۭتۍ یُس محبت تھایہِ، أمِس سۭتۍ چھُس بہٕ کران محبت، تُہۍ تہِ تھٲیزیو یِمن سۭتۍ محبت۔ أمِس سۭتۍ اوس محبت کران جناب رسول اکرم۔ کُنہِ ٲسۍ سوٲرۍ تہِ بنان یِمن خٲطرٕ نبی پاک صلی اللہ علیہ وسلم۔ کُنہِ نمازِ منٛز ییٚلہِ یِم کھسان شانِ مبارکن پٮ۪ٹھ، آنحضرت صلی اللہ علیہ وسلمو دیُت طویل سجدٕ، طویل سجدٕ۔ کُنہِ پکنٲیِکھ نکھس پٮ۪ٹھ سوار گٔژھِتھ۔ کٔمۍ تامَتھ ووٚن کہِ سوٲرۍ کۭژاہ بہتریٖن چھِ، تۄہہِ چھا پَے؟ بچن کُن خطاب کٔرِتھ نبیَن فرموو جوابس منٛز، "سوار بھی کتنا اچھا ہے۔" سوار تہِ چھُ لۄکٹہِ درجُک، سوٲرۍ تہِ اصل چھِ، تَتہِ چھُ سوار گژھن وول تہِ بہتریٖن۔ گوٚو یِمن اوس اکھ مقام اکھ حٲصِل۔ یِمن متعلق فرموو یہِ تہِ جناب رسول اکرم صلی اللہ علیہ وسلم، اَکہِ دۄہ چھُ حضرت حسن نزدیٖکس منٛز تشریف فرما، لۄکٕٹۍ بچہٕ ٲسۍ تَمہِ ساتہٕ۔ نبی پاک صلی اللہ علیہ وسلم فرموو، "میرے اس بیٹے کے ذریعے سے اللہ دو گروہوں کے درمیان صلح کرا دے گا۔" دۄن جمٲژن درمیان، دۄن فریقن درمیان، دۄن گروہن درمیان کرِ صلح یہِ بچہٕ، یعنی حضرت حسن رضی اللہ تعالیٰ عنہ۔ تی نتہٕ تی دیُت تواریخن ثٲبت کٔرِتھ کہِ دۄن جمٲژن درمیان صلح کران حضرت حسن رضی اللہ تعالیٰ عنہ۔ اَکہِ دۄہ چھُ آنحضرت صلی اللہ علیہ وسلم خطبہٕ دِوان، خطبہٕ چھُ ارشاد فرماوٲنی، اچانک اوٚن یِمو تشریف۔ راوی حدیث کران بیان، دپان یِمن ہسا اوس وۄزُل کُرتہٕ لٲگِتھ، مگر پکان ٲسۍ یمشیان ویعثران، یِم ٲسۍ پکان تہِ مگر یِم ٲسۍ ؤسِتھ پٮ۪وان، لۄکٕٹۍ ٲسۍ۔ نبی پاک، فنزل رسول اللہ من المنبر، جناب رسول اکرم صلی اللہ علیہ وسلم منبر پٮ۪ٹھ بۄن تشریف۔ اور پتہٕ ہسا تُلِکھ یِم بچہٕ زٕ، أتی بیٚہنٲیِکھ پانس برونٛہہ کنہِ۔ پتہٕ فرمووُکھ صحابو، "انما اموالکم و اولادکم فتنہ۔" واقعی چھُ قرآن اَسہِ ونان، مال تہٕ اولاد چھُ تُہنٛدِ خٲطرٕ آزمٲیش۔ یہِ ہسا گوٚو وٕنکیٚنس ثٲبت کہِ مےٚ پیٚیہِ پنٕنۍ کتھ ژٹٕنۍ، مےٚ پیوٚو پنُن حدیث رُکاوُن اور مےٚ پیٚیہِ یِم زٕ معصوم بچہٕ تھوٚد تُلٕنۍ۔ واقعی چھِ یہِ مال تہٕ بیٚیہِ اولاد چھِ واقعی فتنہٕ، یہِ چھِ آزمٲیش۔ اَتھ منٛز چھُ کُنہِ ساتہٕ اِنسانَس پَنُن ایٖمان تہِ گژھان، کُنہِ ساتہٕ چھِ اَمہِ خٲطرٕ اِنسانَس پَنٕنۍ قبر پٮ۪وان زالٕنۍ، اگرچہِ یہِ چیٖز گژھِ نہٕ کَرُن کینٛہہ، پَنُن ایٖمان گژھِ نہٕ خراب کَرُن کینٛہہ، پَنٕنۍ قبر گژھِ نہٕ زٲلِتھ ژھٕنٕنۍ کٲنٛسہِ ہٕنٛدِ خٲطرٕ۔ دُنیاہَس منٛز چھَنہٕ کٕہٕنۍ تہِ وفا کَرَن وول سوائے حضرت اللہ۔ پَتہٕ شُرۍ تہِ دِوان دَکہٕ، شُرۍ تہِ دِوان دَکہٕ۔ اس لیے پَنُن ایٖمان گژھِ نہٕ خراب ژھٕنُن کٔرِتھ۔ بہرحال، یَتھ منٛز چھُ آمُت واریاہ اورٕ یورٕ تہِ بیان کرنہٕ۔ یہِ سمجھتو تُہۍ اَکہِ مثالہِ ذٔریعہٕ اکھ واقعہ۔ دَپان ترٛیٚیو ٹھگو ہسا کوٚر مشورٕ۔ یِمو وُچھ أکِس شخصس ژھاوجہِ پُتُر، یِمو دوٚپمَس، "ہٮ۪مون یہِ ژھاوجہِ پُتُر۔" مگر پانہٕ ؤنۍ کوٚرُکھ مشورٕ، أسۍ بیٚہمو ترٛٮ۪ن جاین ترٛےٚ، أتی وَنوس یِتھ کٔنۍ، یِتھ کٔنۍ۔ أمِس گژھِ تسلی، یہِ ژھٕنہِ أمِس ترٛٲیِتھ، اَسہِ میلہِ ژھاوجہِ پُتُر۔ بہرحال، أکِس جایہِ بیوٗٹھ اکھ، بیٚکِس جایہِ بیوٗٹھ بیٛاکھ، بیٚکِس جایہِ بیوٗٹھ بیٛاکھ۔ ییٚلہِ وۄنۍ پکان چھِ ژھاوجہِ پُتُر ہٮ۪تھ، یہِ چھُ وَنان، "آہے، ژےٚ چھُے تُلمُت وُنہِ بچہِ نکھس پٮ۪ٹھ، نکھس پٮ۪ٹھ چھا وُنہِ بچہِ تُلان؟" یہِ چھُ جواب دِوان، "بہٕ چھَس گاش چھِ یہِ وارٕ کارٕ ژھاوجہِ بچہِ، یہِ کَتہِ چھُ وُنہِ بچہِ؟ یہِ چھِ ژھاوجہِ بچہِ۔" بہرحال، پکان چھُ برونٛٹھ کُن، بیٚکِس جایہِ سمکھیٛاس بیٛاکھ ٹھگ، مشورٕ کٔرِتھ اوس، "ژٕ تہِ ہاے، ژےٚ چھُے تُلمُت وُنہِ بچہِ نکھس پٮ۪ٹھ۔" وَنان چھُس، "یارٕ، ژےٚ چھےٚ نا گاش، یہِ چھُ وارٕ کارٕ ژھاوجہِ بچہِ، ژٕ کیٛاہ وَنان چھُکھ وُنہِ بچہِ؟" مگر شکوک گٔیَس پٲدٕ۔ أکۍ تہِ ووٚن مےٚ، مگر بیٚکۍ تہِ ووٚن مےٚ۔ شکوک لٔگِس پٲدٕ گژھنہِ۔ بہٕ چھُس برونٛٹھ کُن پکان، لوٗکن سُہ تہِ چھُس حیرت سان وَنان، "ژےٚ چھُے نکھس کیٛاہ تُلمُت وُنہِ بچہِ؟" دوٚپمَس، "یارٕ، کیٛاہ وَنان؟" بہرحال، أمِس باسیٚو شاید چھِ یِم صحیح وَنان۔ أمۍ تُل تہٕ ژھُنُن دٲرِتھ۔ تہٕ ٹھگُن اوس مقصد وُنہِ بچہِ یہِ ژھاوجہِ پُتُر رَٹُن۔ یِتھَے کٔنۍ چھِ یَتھ واقعاتَس منٛز واریاہ تِم رِوایتہٕ بیان آمژٕ کرنہٕ، یِم نہٕ کٕہٕنۍ تہِ حقیٖقت۔ تواریٖخن سۭتۍ چھِ تِمن کانٛہہ واسطہٕ۔ من گھڑت روایات۔ ییٚلہِ حقیٖقی تواریٖخ پَرو، تِم حقیٖقی مؤرخیٖن کران بیان، یِم صرف من گھڑت روایات۔ یِتھَے کٔنۍ چھِ اَتھ محرم کِس سلسلس منٛز بیان بٲزی آمٕژ کٲم ہٮ۪نہٕ۔ نوٗن، مرژٕوانٛگُن، مسالہٕ آمُت زیادٕ رلاونہٕ، یہِ گوٚژھ زیادٕ کھۄتہٕ زیادٕ میوٗٹھ بنُن۔ مگر یوٗت گوٚمُت آسہِ، تیُتُے گژھِ اِنسان بیان تہِ کرُن۔ قرآنس تہٕ حدیثس منٛز گژھِ نہٕ کانٛہہ اضٲفی پنٕنۍ کتھ اِنسان لیکھُن تہٕ بیان کرُن، تیٚلہِ تہِ چھُ اِنسان مُجرِم آسان۔ مؤرخیٖن چھِ بہرحال یہِ خاص خیال کوٚرمُت تھاوُن۔ گۄڈٕنِچ کتھ یُس سانٮ۪ن ذہنن منٛز بیٚہناونہٕ آے، بہٕ کرٕ کتھ یتھ وضاحت۔ گۄڈٕنِچ کتھ یُس سانٮ۪ن ذہنن منٛز بیٚہناونہٕ آے کہِ محرم الحرام، محرم چھُ ماتمُک رٮ۪تھ، تعزیہ دٲری ہُنٛد رٮ۪تھ۔ اوے چھِ آز تہِ کینٛہہ تِم حضرات اسہِ منٛز یِم نہٕ یتھ رٮ۪تس منٛز کارِ خیر چھِ کران کینٛہہ، کانٛہہ خوشی ہٕنٛز کٲم چھِ کران کینٛہہ۔ اڑٮ۪ن چھُ اسہِ منٛز کٲشرِ منٛز یاد، صفر کِس رٮ۪تس منٛز گوٚژھ نہٕ نِکُک طے گژھُن، خانٛدر سُہ تٲریٖخ گژھُن طے کینٛہہ۔ کیازِ أمِس بٔچی ما پیٚیہِ پتہٕ صفرٕے تُلُن۔ حالانکہ یہِ چھُ صفر صٲد سۭتۍ۔ اتھ چھِ ونان صفر المظفر۔ صفر المظفر گوٚو کامیٲبی ہُنٛد رٮ۪تھ۔ یہِ چھُنہٕ سیٖنہٕ سۭتۍ صفر۔ صفر المظفر، کامیٲبی ہُنٛد رٮ۪تھ۔ تُہۍ وٕچھِو، صفرس منٛز گژھن نہٕ نکاح کینٛہہ۔ صفرس منٛز گژھِ نہٕ خانٛدر کینٛہہ۔ سۄ ڈیٹ چھِنہٕ حض گنٛڈان، ڈیٹ گنٛڈٕنۍ چھِ محرم آسہِ۔ ہے، محرمس منٛز کِتھ کٔنۍ گژھِ خانٛدر؟ محرم آسہِ۔ گوٚو، یہِ چھِ سانٮ۪ن ذہنن منٛز وُنہِ تہِ یہِ کتھ بٔسِتھ کہِ محرم چھُ ماتمُک رٮ۪تھ، تعزیہ دٲری ہُنٛد رٮ۪تھ۔ اوے چھِنہٕ کینٛہہ حضرات یتھ رٮ۪تس منٛز کارِ خیر کران کینٛہہ۔ تِہنٛدِس ذہنس منٛز چھِ کتھ آمٕژ بیٚہناونہٕ تہٕ بیٖٹھمٕژ، محرم چھُ ماتمُک رٮ۪تھ۔ حالانکہ محرمُک معنی گوٚو حرمت وول، محرمُک معنی گوٚو عظمت وول، محرمُک معنی گوٚو یتھ سٮ۪ٹھاہ تھزر آو دِنہٕ۔ یہِ چھِ اسلٲمی ؤہرِیُک گۄڈٕنیُک رٮ۪تھ، گۄڈٕنیُک رٮ۪تھ۔ حق گوٚژھ یہِ کہِ أسۍ گٔژھۍ اکھ أکِس مبارک بٲدی دِنۍ۔ اسلٲمی ؤہرِیُک آغاز گوٚو۔ اَسہِ پَزِ زیادٕ یِہوٚے تٲریٖخ یاد تھاوُن۔ کُس؟ یعنی قمری اعتبار یُس تٲریٖخ چھُ، یِہوٚے پَزِ یاد تھاوُن۔ یہِ تٲریٖخ یاد تھاوُن چھُ مُستحب۔ اَسہِ چھِ زیادٕ روزان انگریزی تٲریٖخ یاد۔ سُہ اگر یاد روزِ، پرواے چھُنہٕ، مگر یہِ تٲریٖخ گژھِ یاد روزُن، قمری اعتبار۔ نبی برحق صلی اللہ علیہ وسلم ٲسۍ ہر رٮ۪تہٕ، ہر رٮ۪تہٕ ٲسۍ تِم اہتمام کران ژٔنٛدٕر وٕچھنُک، بیٚیہِ ٲسۍ دُعا پران۔ اَسہِ چھِ نصیٖبسٕے منٛز گژھان۔ اَسہِ پیٚیہِ ژٔنٛدٕر تَمہِ ساتہٕ یاد، ییٚلہِ ماہِ رمضان یِنہٕ وول آسہِ۔ اَسہِ پیٚیہِ ژٔنٛدٕر وٕچھُن تَمہِ ساتہٕ یاد، ییٚمہِ ساتہٕ ماہِ رمضان اختتام گژھِ۔ بیٚیہِ پیٚیہِ بچہِ أکِس موقعس پٮ۪ٹھ اَسہِ ژٔنٛدٕر وٕچھنٕچ ضوٚرَتھ۔ اور سُہ تہِ کَتہِ چھِ أسۍ ژٔنٛدٕر وٕچھان؟ أسۍ چھِ پرٛاران آسان ریڈیو پاکستان کیٛاہ کَرِ اعلان، پَے نیٹَس کیٛاہ کھوٚت۔ آز مۄکلیوا رٮ۪تھ، رٮ۪تھ گوٚوا شروٗع، أسۍ چھِ یِمنٕے چیٖزَن وٕچھان۔ گویا سُنتٕچ مستقل عمل، اہتمام سان ژٔنٛدٕر وٕچھُن، یہِ عمل چھِ اَسہِ ترٛٲومٕژ۔ یِم چھِ اَسہِ واریاہ کامہِ ترٛایمَژٕ، یِمَن کُن نہٕ اَسہِ توجُہٕے چھِ گژھان۔ وۄنۍ چھُ مستقل سُنت ژٔنٛدٕر وٕچھُن۔ ییٚلہِ رٮ۪تھ اختتام آسہِ گژھان، گوٚو 29مہِ گژھِ ژٔنٛدٕر وٕچھُن۔ یا ہیٚکہِ 29 ٲسِتھ رٮ۪تھ، نتہٕ ہیٚکہِ 30 ٲسِتھ رٮ۪تھ۔ سون ٹوٹھ پیغمبر ییٚلہِ ابر آلوٗد اوس آسان موسم، تیٚلہِ تہِ ٲسۍ وٕچھان ژٔنٛدٕر۔ ییٚلہِ وۄنۍ ناگ صاف آسہِ ہے، تیٚلہِ ٲسۍ واریاہ اہتمام کران ژٔنٛدٕر وٕچھنُک۔ پتہٕ ٲسۍ دُعا پران۔ دُعا کیٛاہ ٲسۍ پران؟ اللهم أهله علينا بالأمن والإيمان والسلامة والإسلام. ربي وربك الله، هلال رشد وخير. یا اللہ، اس چاند کو امن و ایمان کے ساتھ، سلامتی و اسلام کے ساتھ طلوع فرما۔ اے چاند، میرا اور تیرا رب اللہ ہے۔ یہ چاند خیر و ہدایت کا ہے۔ یہ چاند خیر و ہدایت کا ہے۔ یہ ٲسۍ دعا پران نبی پاک صلی اللہ علیہ وسلم۔ اے اللہ، اللهم أهله علينا بالأمن والإيمان والسلامة والإسلام۔ ربی و ربک اللہ، ہلال رشد و خیر۔ یا اللہ، یہِ ژٔنٛدٕر کر طلوع اَسہِ پٮ۪ٹھ امنہٕ سان، ایمان سان، سلامتی سان، اسلام سان، یعنی اسلامُک تھاو رُت بہار، امنُک تھاو رُت بہار، امنہٕ سان کر طلوع۔ اے ژٔنٛدٕر، چون تہِ چھُ رب اللہ، میون تہِ چھُ رب اللہ۔ ژٔنٛدٕر چھُ خٲرُک تہٕ ہدایتُک آسان۔ اتھ ہیٚکہِ بیٛاکھ ترجمہٕ تہِ گٔژھِتھ۔ یہ چاند رشد اور ہدایت کا ہو، مگر مےٚ کوٚر یہِ ترجمہٕ، یہ چاند رشد اور ہدایت کا ہے، صرف یہِ کتھ وننہٕ خٲطرٕ، ؤریس منٛز کانٛہہ رٮ۪تھ، ؤریس منٛز کانٛہہ تہِ دۄہ، کانٛہہ تہِ ہفتہٕ چھُنہٕ منحوس تہٕ نحوس سۭتۍ ؤلِتھ آسان، بلکہِ ؤری تہِ رۄب سُنٛدُے، ؤریِکۍ رٮ۪تھ تہِ رۄب سٕنٛدی، رٲژ تہِ تٔمۍ سٕنٛزے اور دۄہ تہِ تٔمۍ سٕنٛدی، تٲریٖخ تہِ تٔمۍ سٕنٛدی۔ وۄنۍ چھِ اَسہِ یاد 3/13/23، یِم تٲریٖخ گژھن نہٕ خانٛدرَس منٛز وُنہِ تہِ سانٮ۪ن بُزرگن گژھٕنۍ کینٛہہ۔ 3/13/23۔ کیٛاہ کُنہِ جایہِ کوٚرا منع نبی پاک صلی اللہ علیہ وسلمو؟ اتھ دۄہس پٮ۪ٹھ مہ کٔرِو پنُن کارِ خیر، اتھ دۄہس پٮ۪ٹھ مہ کٔرِو پنٕنۍ کٲم۔ یا کانٛہہ وار، کانٛہہ وار چھُنہٕ منحوس، کانٛہہ تٲریٖخ چھُنہٕ منحوس۔ دۄہ تہِ تٔمۍ سٕنٛدی، رٲژ تہِ تٔمۍ سٕنٛزے، اور تٲریٖخ تہِ بنٲے تٔمی۔ إن عدة الشهور، سورہ توبس منٛز اللہ تعالیٰ ونان، إن عدة الشهور عند الله 12، یِم چھِ ؤری 12 رٮ۪تھ یِم اللہ تعالیٰ بنٲومٕتۍ۔ وۄنۍ چھِ اِنسانَس پَنٕنۍ کُنہِ ساتہٕ نحوست آسان، سُہ چھُ پَتہٕ منسوٗب کران دۄہَس کُن، سُہ چھُ پَتہٕ منسوٗب کران تٲریٖخَس کُن، سُہ چھُ پَتہٕ منسوٗب کران رٮ۪تَس کُن۔ مگر ییٚلہِ کہِ زَن یہِ کَتھ گژھِ سانٮ۪ن ذہنَن منٛز آسٕنۍ، کانٛہہ تٲریٖخ چھِنہٕ منحوس، کانٛہہ دۄہ، کانٛہہ وار چھِنہٕ خراب۔ اَکھ کَتھ، اَکھ مخصوٗص مکتبِ فکر، ییٚمہِ یَتھ رٮ۪تَس منٛز کیٛاہ نالہٕ شیوٗر، گِریہ زٲری، ماتمی جلوٗس، ماتمی جلسہٕ، باقی باقی چیٖز چھِ کران، مگر ییٚلہِ کہِ زَن تِہنٛدِ یہِ سورُے کرنُک مقصد، تِم کیٛازِ چھِ یہِ ماتمی جلسہٕ یا ماتمی جلوٗس یا کرٛہُن لباس یا نوحہ خوٲنی کران، گِریہ زٲری کران، سینہ کوٗبی کران؟ یہِ سورُے چھِ تِم اَمہِ موٗجوٗب کران کہِ 10 محرم الحرام چھُ حضرت حسین رضی اللہ تعالیٰ عنہ شہیٖد گوٚمُت۔ اَتھ منٛز چھُنہٕ شک، واقعی گٔے تِم 10 محرم الحرام شہیٖد۔ مگر ییٚلہِ أسۍ نظر چھِ ترٛاوان قرآنِ مجیدس پٮ۪ٹھ، ییٚلہِ أسۍ نظر چھِ ترٛاوان مبارک احادیثن پٮ۪ٹھ، ییٚمِس شہادتُک موت نصیٖبس منٛز گژھِ، ییٚمِس شہادتُک عظیٖم رتبہٕ حٲصِل گژھِ، أمِس گژھِ واہ واہ وَنُن، أمِس گژھِ نہٕ آہ آہ کَرُن۔ یہِ چھُ عظیٖم موت، ییٚمِس یہِ نصیٖب گژھِ۔ خالد بن ولید ہیوٗ صحابی، ییٚمۍ نہٕ کانٛہہ جنگ ترٛوو، کانٛہہ سریہ ترٛوو، کانٛہہ وقت ترٛوو، ییٚلہِ نہٕ تِمو وقت دیُت میدانِ جہادس منٛز، نیران ٲسۍ۔ تٔمِس ٲس تمنا، بیان کران، دپان، میری اس تیز تلوار سے ہزاروں لوگ واصلِ جہنم ہو گئے، لیکن میری تمنا یہ ہے، مجھے موت بستر پہ نہ آئے۔ مےٚ گوٚژھ نہٕ بسترس پٮ۪ٹھ موت یُن کینٛہہ، بہٕ گوٚژھُس آسُن میدانِ کارزارس منٛز، لڑان لڑان گوٚژھ بہٕ گژھُن شہیٖد۔ دپان، جسمس منٛز چھُنہٕ مےٚ کانٛہہ سُہ حصہٕ ییٚتہِ تہِ مےٚ زخم لوٚگ، ییٚتہِ تہِ کُنہِ ساتہٕ یِتھ کٔنۍ گوٚو، یِتھ کٔنۍ گوٚو، مگر شہیٖد گوس نہٕ بہٕ یِمن غزواتن منٛز، اس لیے میری تمنا ہے، مےٚ گوٚژھ موت یُن میدانِ جہادس منٛز۔ مگر بسترس پٮ۪ٹھ تمنا موت، بہرحال بسترس پٮ۪ٹھ۔ رۄب سٕنٛدِس بارگاہس منٛز گوٚو نہٕ یہِ دعا قبوٗل کینٛہہ۔ مرگِ بستر آو تِمن موت، تِم درٛاے یہِ دُنیا نقل کٔرِتھ، مگر اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز اوس نہٕ منظوٗر ہُہ موت کینٛہہ۔ گویا جنگہٕ سۭتۍ ہیٚکہِ نہٕ اِنسان مٔرِتھ، یہِ چھِ طے کَتھ۔ مارن واجیٚنۍ ذات چھِ صرف حضرت اللہ۔ بیٚیہِ چھِ اذا جاء اجلهم لا يستأخرون ساعة ولا يستقدمون۔ پننِس مقررہ وقتس پٮ۪ٹھ چھُ موت یِنہٕ وول۔ نو اکھ چھُ پتھ، نو اکھ چھُ برونٛہہ۔ جاے متعین، دۄہ متعین، وقت متعین، چیٖز متعین، ییٚمہِ چیٖزٕ سۭتۍ اِنسانس موت یی۔ اللہ کٔرِن سانٮ۪ن عمرن منٛز برکت۔ گویا بہٕ اوسُس ونان، ییٚمِس شہادتُک موت نصیٖبس منٛز گژھِ، أمِس گژھِ واہ واہ وَنُن۔ اور یہِ چھُ تیوٗتاہ اعلیٰ موت اکھ، ییٚمہِ موتُک دعا کوٚر آقائے نامدار احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ دعا موٚنگ تِمو، اللهم ارزقني شهادة في سبيلك۔ یا اللہ، مےٚ دیٖزِ پننہِ وتہِ منٛز شہادتُک موت۔ مےٚ کٔرۍزِ نصیٖبس منٛز شہادتُک موت۔ یہِ دعا موٚنگ سٲنۍ جناب رسول اکرم صلی اللہ علیہ وسلم۔ اللہ کٔرِن نصیٖبس منٛز۔ آستے کوٚرو اَڑیو، کھۄژان چھُ دعا منٛگنس۔ سٲری کٔرِو آمیٖن۔ پتہٕ فرمووُکھ أکِس جایہِ، والذي نفسي بيده، میون دل چھُ یژھان، قسم چھُم تٔمِس رۄب سُنٛد، ییٚمہِ سٕنٛدِس دستِ قدرتس منٛز میون زُو تہٕ میون جان۔ لوددت أن أقتل في سبيل الله ثم أحيا ثم أقتل ثم أحيا ثم أقتل۔ میون دل چھُ یژھان، بہٕ گوٚژھُس رۄب سٕنٛدِ وتہِ منٛز یُن شہیٖد کرنہٕ، پتہٕ گوٚژھ یُن بیٚیہِ زِندٕ کرنہٕ، پتہٕ گوٚژھ یُن بیٚیہِ شہیٖد کرنہٕ، پتہٕ گوٚژھ یُن بیٚیہِ زِندٕ کرنہٕ، پتہٕ گوٚژھ یُن بیٚیہِ شہیٖد کرنہٕ، پتہٕ گوٚژھ یُن بیٚیہِ زِندٕ کرنہٕ۔ یہِ فرموو جناب رسول اکرم صلی اللہ علیہ وسلم۔ یعنی میون دل چھُ یژھان۔ وۄنۍ کوتاہ چھُ اعلیٰ موت؟ وۄنۍ ییٚمِس یہِ نصیٖبس منٛز گژھِ، تٔمِس گوٚو عظیٖم موت حٲصِل، تٔمِس گوٚو سٮ۪ٹھاہ تھوٚد موت حٲصِل، شہادتُک موت۔ اوے فرمونا، یغفر للشہید کل ذنب الا الدین۔ شہیدٕچ سٲری گُناہ کَرِ اللہ معاف۔ سارنٕے گُناہن پٮ۪ٹھ اللہ أمِس آب ترٛاوان۔ یُس پنُن کلہٕ دی، پنٕنۍ جوٲنی دی خداے سٕنٛدِ دیٖن خٲطرٕ، اللہ چھُ أمۍ سٕنٛدٮ۪ن گُناہن پٮ۪ٹھ کیٛاہ ترٛاوان؟ آب۔ اللہ ترٛٲیِن سانٮ۪ن گُناہن پٮ۪ٹھ آب۔ عمر فاروق رضی اللہ تعالیٰ عنہ عظیٖم صحابی دعا منگان، اللهم ارزقني شهادة في سبيلك وموتا ببلد رسولك۔ یا اللہ، مےٚ دیٖزِ پننہِ وتہِ منٛز شہادتُک موت کٔرۍزِ مےٚ نصیٖبس منٛز۔ شہادتُک موت کٔرۍزِ مےٚ نصیٖبس منٛز۔ بیٚیہِ دیٖزِ موت نبی سٕنٛدِس شہرس منٛز۔ نبی سٕنٛدِس شہرس منٛز۔ اللہ اکبر۔ عمر فاروق عظیٖم صحابی دعا منٛگان۔ اوے فرموو نبی پاک صلی اللہ علیہ وسلم، ییٚمۍ شخصن نہٕ جہاد کوٚر، ییٚمۍ شخصن نہٕ جہادٕچ تمنا تھٲو کینٛہہ، شہادت کہِ موتُک آرزو تھووُن کینٛہہ، أمِس آو نفاقُک موت، أمِس آو منافقانہ موت۔ مگر مسئلہٕ چھُ جہاد، جدوجہد، خداے سٕنٛدِ دیٖنہٕ خٲطرٕ پکُن، خداے سٕنٛدِ دیٖنہٕ خٲطرٕ محنت کرٕنۍ۔ یہِ غم دِلس منٛز تھاوُن، یہِ فکر دِلس منٛز تھاوٕنۍ، کانٛہہ اکھ گوٚژھ نہٕ ناکام گژھُن قیامت کہِ دۄہ۔ سُہ سِکھ ٲسِن، سُہ ہیوٚنٛد ٲسِن، سُہ بدھسٹ ٲسِن، سُہ بیٚیہِ کُنہِ مذہبس سۭتۍ وابستہٕ ٲسِن، مگر قیامت کہِ دۄہ گوٚژھ نہٕ کانٛہہ انسان ناکام گژھُن کینٛہہ۔ قیامت کہِ دۄہ چھُ اکُے دیٖن چلن وول، سُہ چھُ مذہب اسلام۔ ومن یبتغ غیر الاسلام دینا فلن یقبل منہ۔ اسلام ورٲے یُس کانٛہہ مذہب ہٮ۪تھ یی، بیٚیہِ کانٛہہ دیٖن ہٮ۪تھ یی، سُہ آسہِ نہٕ آخرتس منٛز قابل قبول کینٛہہ، سُہ گژھِ ریجیکٹ، سُہ یی رد کرنہٕ۔ گویا آخرتس منٛز چھُ اکُے دیٖن یُس قابل قبول آسہِ، سُہ آسہِ مذہب اسلام۔ ان الدین عند اللہ الاسلام۔ ہیٚندِس کُس تارِ کتھ فکرِ؟ سون اسلام، سون دیٖن اسلام چھُنہٕ ونان یِہوٚے نِسہٕ کٲنٛسہِ ہٕنٛز گردن تُلِتھ، یِہوٚے واتناو ژٕ بیٚکہِ سٕنٛدِس جایدادس تہٕ مالس نۄقصان۔ اسلام چھُنہٕ یہِ تعلیٖم دِوان۔ اسلام چھُ امنٕچ تعلیٖم دِوان۔ اسلام چھُ بھائی چارٕچ تعلیٖم دِوان۔ اسلام چھُ غٲرس سۭتۍ تہِ ونان حسن سلوک کر، رُت سلوک کر۔ سون دیٖن اسلام یوٗت پھیلیو اخلاقو سۭتۍ، تیوٗت پھیلیو نہٕ تلوار سۭتۍ۔ اخلاق سے جیا کرتے ہیں، احسان سے مارا کرتے ہیں۔ اوے فرموو نبی پاک صلی اللہ علیہ وسلم، اگر اجرتس پٮ۪ٹھ روزان آسہِ زٔمیٖن انسان، پتہٕ گژھِ تٔمِس سۭتۍ ظُلم، تٔمِس سۭتۍ گژھِ کانٛہہ زیادتی، یعنی غٲر مسلمس سۭتۍ، قیامت کہِ دۄہ گژھِ تٔمۍ سٕنٛدِ طرفہٕ وکیٖل کھڑا، اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز۔ متفق علیہ روایت۔ یُس ٹیکس دِتھ آسہِ کُنہِ جایہِ روزان، یعنی غٲر مسلم، اگر أمۍ سٕنٛدِس مالس، أمۍ سٕنٛدِس زُوس کُنہِ چیٖزس نۄقصان ووت، أمۍ سٕنٛدِ طرفہٕ گژھٕ بہٕ پگاہ وکیٖل بٔنِتھ کھڑا اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز، وکیٖل بٔنِتھ گژھِ کھڑا۔ اللہ اکبر۔ ییٚمہِ سٕنٛدِ طرفہٕ وکالت کرِ جناب رسول اکرم۔ ییٚتہِ کیٛاہ دِژٕکھ تعلیٖم؟ غٲر مسلمس سۭتۍ حُسنِ سلوٗک۔ غٲر مسلمس ہٮ۪کو نہٕ یوٗہی کل تُلِتھ۔ غٲر مسلمس کر گۄڈٕ اسلام پیش، أمِس کر دعوت پیش، یہِ سمجھاوُن پنٕنۍ کِتاب، یہِ أمِس دِ اللہ تعالیٰ سٕنٛدِ ذاتُک تعارُف، أمِس دِ رسول خۄداے سٕنٛدِ زندگی ہُنٛد تعارُف، أمِس سمجھاو اسوہ حسنہ کیٛاہ اوس۔ گویا ییٚمِس شہادتُک موت نصیٖبس منٛز گژھِ، أمِس گژھِ واہ واہ وَنُن، أمِس گژھِ نہٕ آہ کَرُن کینٛہہ۔ قرآن چھُ وَنان، "ولا تقولوا لمن يقتل في سبيل الله أموات۔" یِم اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز مارنہٕ یِن، شہیٖد یِن کرنہٕ، یِمن مہٕ ٲسِو مُردٕ وَنان، بلکہِ یِم چھِ زِندٕ۔ "ولكن لا تشعرون۔" تۄہہِ چھُنہٕ اَمہِ زندگی ہُنٛد شعوٗر کینٛہہ۔ تۄہہِ چھُنہٕ أمِس، بیٚیہِ کیٛاہ قرآنن، "ولا تحسبن الذين"، ہرگز، ہرگز یہِ نہٕ گُمان تھٲیِو تِمن لُکن متعلق یِم اللہ تعالیٰ وَتہِ منٛز شہیٖد یِن کرنہٕ، یِم کیٛاہ چھِ مُردٕ، یِم چھِ زِندٕ۔ "بل أحياء عند ربهم يرزقون"، یِمن چھِ رزق یِوان دِنہٕ اللہ تعالیٰ سٕنٛدِ بارگاہ منٛز۔ کیا ہے وہ زندگی ہماری سمجھ سے بالاتر ہے؟ یِم چھِنہٕ میت، یِم چھِنہٕ مےٚ سۭتۍ میٚژ رلان، یِم چھِنہٕ مےٚ سۭتۍ، اکھ عقیٖدہ چھُ نہ سُہ مےٚ سۭتۍ گوٚو رلیو میٚژِ میٚژ، نہ، نہ۔ شہید زندہ ہے، شہید زندہ ہے۔ ابداً ابدا أمۍ سُنٛد جسم چھُ اللہ تعالیٰ محفوظ تھاوان۔ اور شہید سٕنٛدِ کھۄتہٕ اعلیٰ تریٖن چھِ تِم گٔے حضرات انبیاء علیہم الصلوۃ والسلام۔ یِم چھِ پننٮ۪ن قبرِ اطہرن منٛز حیات۔ اوے چھِ سلام کران پیش روضہ اطہرس پٮ۪ٹھ۔ گویا گژھِ اکھ عقیدٕ آسُن صحیح کہِ رسول نازنین صلی اللہ علیہ وسلم چھُ پننِس روضہ اطہرس منٛز حیات۔ أسۍ چھِ کران سلام، تِم چھِ دِوان تتہِ سلام ہُنٛد جواب۔ ییٚتہِ پٮ۪ٹھ سوزوس درود سلام، تتھ واتناوُن ملک۔ تتہِ یُس سلام کرِ پیش، تتھ چھِ جواب دِوان جناب رسول اکرم صلی اللہ علیہ وسلم۔ گویا انبیاء اپنے قبر اطہروں میں حیات۔ اوے چھِ شہیٖد دپان، یہِ چھُ سٮ۪ٹھاہ اعلیٰ موت، اللہ کٔرِ نصیٖبس منٛز، اللہ کٔرِ نصیٖبس منٛز۔ نوحہ، یہِ چھُ شیخ سعدی علیہ رحمہ فرمان، نوحہ لایق نیست بر خاک شہیدان زان کہ ہست کمتری دولت ایشاں بہشت برتری۔ اردو شعر چھُ ونان، حسین زندہ ہے، جنت میں چین کرتے ہیں، حسد ہے ان کو جو شور و شین کرتے ہیں، خوشی سے ان کی جو خوش ہیں وہ غم سے ہے آزاد، خوشی سے ان کی جو خوش ہیں وہ غم سے ہے آزاد، جلتے ہیں وہ جو دن رات بیان کرتے ہیں۔ بیٚیہِ جایہِ ووٚن بہرحال عربی شعرن، یہِ چھُ طویل کلام، یہِ چھُ سیوٚد موت، اللہ کٔرِن نصیٖبس منٛز۔ پتہٕ گٔے اکھ کتھ، أسۍ وٕچھو قرنِ اولٕکۍ مُسلمان ٲسۍ، تِمن کیٛاہ جذبہٕ اوس۔ اللہ اکبر، اللہ اکبر۔ تواریٖخس چھُ بٔرِتھ مثالو سۭتۍ بٔرِتھ۔ ییٚلہِ أسۍ غزوہ اُحدس منٛز چھُ اکھ واقعہ میلان، دَپان اکھ عظیٖم صحابی اوس، عظیٖم صحابی اوس، حزام بن ملحم رضی اللہ تعالیٰ عنہ۔ أمِس چھُ اکھ کٲفِر شہیٖد کران، جبار بن سلمی۔ دَپان أمِس ٲسۍ ٲخری لمحات، شاہ چھِ کھسان، ٲخری لمحاتن منٛز ژوٚل أمِس نیٖرِتھ، فزت ورب الکعبہ، رب کعبہ کی قسم میں کامیاب ہو گیا۔ جبار بن سلمی چھُ پننہِ جایہِ سونٛچان، میں نے اس کے بچوں کو یتیم کر دیا، اس کی بیوی کو بیوہ کر دیا اور اس کی زندگی کا چراغ گل کر دیا۔ أمۍ سٕنٛز زندگی ہُنٛد ژوٗنٛگ نیوٗ مےٚ ژھٮ۪تہٕ کٔرِتھ، بچہٕ بنٲومَس یتیٖم، گھر واجِنۍ کٔرمَس بیوہ، اور یہِ چھُ وَنان میں کامیاب ہو گیا۔ یہِ چھُ بیٚکِس مُسلمانَس پٮ۪ٹھ مےٚ وَن، تہِ کیٛاہ وَنان بہٕ گوٚوُس کامیاب؟ دوٚپُس، اِسلامَس منٛز یُس پَنُن زُو دی خۄداے سٕنٛدِ دیٖنہٕ خٲطرٕ، یہِ چھُ اَکھ عظیٖم مرتبہ، اَکھ عظیٖم سرمایہ أکِس مومنَس تہٕ مُسلمانَس خٲطرٕ آسان۔ تہٕ بہرحال، یِمن شہادتُک موت نصیٖبس منٛز گژھِ، تِمن گژھِ واہ واہ وَنُن۔ تِمن چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ اکھ اعزاز حٲصِل گژھان۔ اکھ کتھ۔ دوٚیِم کتھ، ماتم کٔمۍ سُنٛد کرو؟ اگر أسۍ توٲریٖخس پٮ۪ٹھ نظر ترٛاوو، سُہ کُس نہٕ رٮ۪تھ، سُہ کُس نہٕ دۄہ، یتھ رٮ۪تس منٛز، یتھ دۄہس منٛز نہٕ کٲنٛسہِ نتہٕ کٲنٛسہِ پنُن زُو آسہِ فدا کوٚرمُت۔ گویا تیٚلہِ چھُ اَسہِ ؤہرِ کِس ؤہرِس یِہوٚے چیٖز کرُن، ماتمٕے ماتم کرُن۔ اسلامن دیُت اَمیُک اجازت۔ اگر ماتم کرنُک اجازت آسہِ، تیٚلہِ اوس 12 ربیع الاول ضروٗر ماتم کرُن، ییٚمہِ دۄہ تاجدار مدینہ احمد مجتبیٰ محمد رسول اللہ ییٚمہِ دُنیا تشریف چھُ واپس نِوان۔ راوی حدیث بیان کران، ییٚمہِ دۄہ آنحضرت صلی اللہ علیہ وسلمو مدینس منٛز تشریف اوٚن، اَسہِ ہسا باسے ہر أکِس چیٖزس پٮ۪ٹھ، در و دیوار باسیو اَسہِ گٔے منور، منور گٔے۔ مگر ییٚمہِ دۄہ ییٚمہِ دُنیا تشریف نیوٗکھ مدینہٕ پٮ۪ٹھ، یہِ آخرتُک سفر نیوٗکھ یا یۄس شروٗعات گٔے، پتہٕ ییٚمہِ دُنیا نیوٗکھ تشریف، اَسہِ ہسا باسیو ہر چیٖزس پٮ۪ٹھ تاریٖکی، ہر چیٖزس پٮ۪ٹھ انہِ گوٚٹ۔ اور یتھ منٛز جلیل قدر صحابی تہِ ٲسۍ، تِمن گوٚو نہٕ غم برداشت کینٛہہ۔ عمر فاروق ہیوٗ جلیل قدر صحابی ونان، یُس یہِ ونہِ کہِ محمد رسول سُنٛد کا انتقال ہو گیا، تٔمۍ سٕنٛز گردن نِمہٕ بہٕ تُلِتھ۔ جلیل قدر صحابی، جذبات روٗدۍ نہٕ قابوٗوَس منٛز کینٛہہ۔ تتھ موقعس پٮ۪ٹھ چھُ آمُت سنبھالان حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ۔ مگر اسلامن دیُت نہٕ بار بار یہِ چیٖز کرنُک اجازت کینٛہہ۔ اگر ماتم کرنُک اجازت آسہِ، تیٚلہِ اوس یکم محرم الحرام ضروٗر ماتم کرُن۔ یُس یہِ رٮ۪تھ شروٗع گوٚو، آز گوٚو 11 محرم، گوٚو گۄڈٕنیُک تٲریٖخ یکم محرم الحرام آیہِ شہیٖد کرنہٕ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ صُبحٕچ نماز پرناونہٕ خٲطرٕ آے، صفسٕے منٛز اوس بِہِتھ اکھ یہودن ہُنٛد نفر اکھ، یُس نیزٕ ہٮ۪تھ چھِ نیران، ابو لؤلؤ فیروز پارسی، یہِ چھِ زخم لایان۔ پرٕ چھُ ژلنٕچ کوٗشِش کران، پتہٕ چھُ بیٛاکھ اکھ صحابی ہٮ۪متہٕ سۭتۍ کٲم ہٮ۪وان، چھُ ژادر أمِس پٮ۪ٹھ دِوان دٔرِتھ، پتہٕ چھُ سُہ پنُن خنجر پانس پانے لایان۔ بہرحال، جلدی منٛز آو حکیٖم اننہٕ، سُہ چھُ کھٔزٕر آب چاناوان، بُنۍ کِنۍ ژوٚل آب نیٖرِتھ۔ حکیٖمن ووٚن، دوٚپُن، نہ، یہِ ہیٚکہِ نہٕ زیادٕ کالس ٹھٔہرِتھ کِہیٖنۍ۔ اور یہِ چھُ سُہ صحابی، ییٚمۍ قریب قریب پوٗرٕ دُنیا، 22 لچھ مربع میٖل علاقہٕ فتح کوٚر۔ تواریٖخ چھِ لیکھان، اگر دوٚیِم عمر اَمہِ کردارُک تہٕ اَمہِ شان و شوکتُک تہٕ اَمہِ شجاعتُک تہٕ اَمہِ بہادری ہُنٛد یہِ پوٗرٕ دُنیاہَس منٛز مِٹے کُفرُک نام و نشان۔ مگر اسلامن دیُت نہٕ ماتم مناونُک اجازت کینٛہہ۔ اگر ماتم مناونُک اجازت آسہِ، تیٚلہِ اوس 18 ذی الحجہ ضروٗر اَسہِ ماتم کرُن، ییٚمہِ دۄہ خلیفہ ثالث، داماد نبی، کامل الحیا والایمان، جامع القرآن اور عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ شہید آیہِ کرنہٕ۔ 50 دۄہن آیہِ تِم محاصرس منٛز تھاونہٕ۔ سون حضرت حسین رضی اللہ تعالیٰ عنہ، تِمن آو 10 دۄہن ہُنٛد محاصر کرنہٕ، مگر عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ، تِم آیہِ برابر 50 دۄہن ہٕنٛدِس محاصرس منٛز تھاونہٕ۔ یُس کرٛوٗل تِمو مدینس منٛز مٔلۍ ہیوٚت ہجرت پتہٕ، پتہٕ کوٚرُکھ مُسلمانن ہٕنٛدِ خٲطرٕ وقف۔ تَمہِ کرٛیلِچ ترٛیش گٔے بنٛد عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ پٮ۪ٹھ۔ بیٚیہِ اوس داماد نبی، بیٚیہِ اوس کامل الحیا والایمان، بیٚیہِ اوس جامع القرآن۔ مگر اسلامن دیُت نہٕ اَمہِ چیٖزُک اجازت۔ اگر ماتم مناونُک اجازت آسہِ، تیٚلہِ اوس ضروٗر اَسہِ ماتم کرُن کتھ دۄہس پٮ۪ٹھ؟ 21 رمضان المبارک، ییٚمہِ دۄہ داماد نبی، دورِ ابتلُک سٲتھی اور پِتُر بوے جناب رسول اکرم صلی اللہ علیہ وسلم، اسد اللہ الغالب، حضرت علی ابن طالب رضی اللہ تعالیٰ عنہ، نہایت بے دردی سان آیہِ شہید کرنہٕ۔ مگر اسلامن دیُت نہٕ ماتم مناونُک اجازت۔ اگر ماتم مناونُک اجازت آسہِ، تیٚلہِ اوس ضروٗر ماتم کرُن تتھ دۄہس پٮ۪ٹھ، ییٚمہِ دۄہ حضرت سمیہ رضی اللہ تعالیٰ عنہا شہید آیہِ کرنہٕ۔ ملعون ابو جہل چھُ نازُک جایہِ نیزٕ لایان، یُس آر پار گوٚو۔ یہِ چھُ اسلامس منٛز گۄڈٕنِچ سُہ خاتوٗن، ییٚمۍ پنُن زُو فدا کوٚر۔ اسلامن دیُت نہٕ ماتم مناونُک اجازت۔ اگر ماتم مناونُک اجازت آسہِ، تیٚلہِ اوس ضروٗر تتھ دۄہس پٮ۪ٹھ ماتم کرُن، ییٚمہِ دۄہ ٹٲٹھِس نبی سُنٛد پِتٕر جناب حضرت حمزہ رضی اللہ تعالیٰ عنہ غزوہ احدس منٛز بے دردی سان آو شہید کرنہٕ، مُثلیٰ بناونہٕ، نس آیہِ ژٹنہٕ، بُتھ آیہِ ژٹنہٕ، کن آیہِ ژٹنہٕ، تتھ آیہِ مال بناونہٕ، بیٚیہِ آو جگرِ مبارک کڑنہٕ، تتھ چھِ ہندا ژاپان۔ پتہٕ ییٚلہِ ٹٲٹھۍ پیغمبرٕنۍ لاش وُچھ، حضرت حمزہ رضی اللہ تعالیٰ عنہ، یہِ اوس چچہِ باب صٲب ٹٲٹھِس پیغمبرس۔ أتی فرموو آنحضرت صلی اللہ علیہ وسلمو، آیندٕ اگر مےٚ کفارن پٮ۪ٹھ غلبہٕ دیُت اللہ تعالیٰ ہن، ستن کٲفرن سۭتۍ کرٕ بہٕ یِہوٚے سلوٗک۔ آیت گٔے نٲزِل بذاتِ جناب رسول اکرم صلی اللہ علیہ وسلم، وَإِنْ عَاقَبْتُمْ فَعَاقِبُوا بِمِثْلِ مَا عُوقِبْتُمْ بِهِ وَلَئِنْ صَبَرْتُمْ لَهُوَ خَيْرٌ لِلصَّابِرِينَ۔ اگر تُہۍ بدلہٕ ہیٚیِو، تُہۍ ہیٚیِو حض تیُتھُے بدلہٕ، ییٖژ زیادتی تۄہہِ سۭتۍ گٔے۔ وۄنۍ اگر حض تُہۍ صبر کٔرِو، صبر حض چھُ تُہنٛدِ خٲطرٕ بہتر تہٕ افضل۔ تُہۍ کٔرِو حض صبر، تُہۍ ہیٚکِو نہٕ صبر کٔرِتھ، مگر اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ، اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ ہیٚکِو تُہۍ صبر کٔرِتھ۔ یہِ اوس ٹٲٹھِس نبیَس چچہِ باب صٲب، سٮ۪ٹھاہ صدمہٕ گوٚو جناب رسول اکرم صلی اللہ علیہ وسلم۔ اَتھ موقعس پٮ۪ٹھ ییٚلہِ وُچھُکھ اَتھ حالتس منٛز پننِس چچہِ باب سٕنٛز لاش، مگر حضوٗرو دیُت نہٕ ماتم مناونُک بار بار اجازت کِہیٖنۍ۔ اگر ماتم مناونُک اجازت آسہِ ہے، تیٚلہِ اوس تَتھ دۄہس پٮ۪ٹھ ضروٗر ماتم کرُن، ییٚمہِ دۄہ حضرت یاسر رضی اللہ تعالیٰ عنہ مخالف سمتہٕ ژورن اوٗنٹن آیہِ گنٛڈنہٕ، اکھ نٲر أکِس اوٗنٹس سۭتۍ، بیٛاکھ زنٛگ بیٚکِس اوٗنٹس سۭتۍ، دٔچھِنۍ نٲر أکِس اوٗنٹس، دٔچھِنۍ زنٛگ بیٚکِس اوٗنٹس سۭتۍ۔ مخالف سمتو کِنۍ آیہِ اوٗنٹ ژلناونہٕ اور پر کھچے اُڑ گئے ان کے جسم کے۔ مگر اسلامن دیُت نہٕ اَمہِ چیٖزُک اجازت۔ جذبات چھِ دِلن منٛز، دِل چھُ ونان، طبیعت چھِ یژھان أسۍ ودو، اوٚش ترٛاوو اَتھ پٮ۪ٹھ، یِم آیہِ بے دردی سان شہیٖد کرنہٕ۔ طبیعت چھِ یژھان، مگر ییٚلہِ پتہٕ أسۍ فرمودات جناب رسول اکرم چھِ وٕچھان، ییٚلہِ أسۍ قرآن مجیدس پٮ۪ٹھ نظر چھِ ترٛاوان، تیٚلہِ چھُ اَسہِ صبر کرُن گژھان آسان۔ بہرحال چھُ مومنس صبر کرُن۔ مشکلات یِن زندگی منٛز، یِن حالات، بہرحال حالاتن منٛز پزِ انسانس پریشان گژھُن کینٛہہ۔ یِم احادیث مبارک أسۍ نظرِ تل تھاوو، تیٚلہِ چھُ اَسہِ صبر کرُن آسان گژھان۔ اوے فرموو نبی پاک صلی اللہ علیہ وسلم اکھ حدیث مبارکہ کہ اکہِ دۄہ ییٚلہِ حضرت زینب رضی اللہ تعالیٰ عنہا انتقال گوٚو، خواتین چھِ بڑِ بڑِ ودان، بڑِ بڑِ ودان۔ عمر فاروق کوٚر کوٚڑ، تھوڑے سے لوگ لانے۔ نبی پاک صلی اللہ علیہ وسلم کوٚرُس اشارہ، عمر پیچھے ہٹ جاؤ۔ پتہٕ کٔرِکھ خواتین مخاطب، ایاکن ونعیق الشیطان، خبردار بچو شیطان کی چیخ و پکار سے۔ ومہما کان من العین ومن القلب فمن اللہ عز وجل ومن الرحمہ۔ ییٚلہِ تُہۍ غمُک اظہار کٔرِو أچھو سۭتۍ، ییٚلہِ تُہۍ غمُک اظہار کٔرِو دِلہٕ سۭتۍ، یہ تو رحمانی کیفیت ہے، یہِ چھُ تیٚلہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ تۄہہِ نعمت، اَتھ پٮ۪ٹھ دِیِو اللہ تعالیٰ اجر۔ وۄنۍ اگر تُہۍ غمُک اظہار کٔرِو، ومہما کان من الید ومن اللسان فمن الشیطان، اگر تُہۍ غمُک اظہار کٔرِو، یہِ چھُ متفق علیہ روایت، اگر تُہۍ غمُک اظہار کٔرِو زیٚوِ سۭتۍ، اگر تُہۍ غمُک اظہار کٔرِو اَتھو سۭتۍ، تب تو شیطانی کیفیت ہے۔ یہِ چھِ یہِ حدیث پاک چھِنہ اَسہِ ذہنَس منٛز تھاوُن۔ گٔے خواتیٖنَن گژھِ پَنُن غم کِس موقعس پٮ۪ٹھ پَلو پرٛاٹٕنۍ، بُتھ ژَٹُن، نہ جانے تِم چیٖز کران۔ اللہ تعالیٰ دِیِن ہدایت۔ تیُتھ لفظ وَنان اللہ تعالیٰ سٕنٛدِس ذات کِس بارَس منٛز، یہِ اوسا سانے خٲطرٕ؟ ہا وٕچھ، نعوذ باللہ من ذالک۔ گوٚو اللہ تعالیٰ ہَس کیٛاہ گژھِ ییٚمہِ چیٖزٕ سۭتۍ؟ اللہ تعالیٰ ہَس گژھِ نہٕ کِہیٖنۍ۔ البتہ وَنَن وٲلِس چھُ گژھان ایٖمان سلب۔ یُس یہِ خاتوٗن وَنَن واجیٚنۍ آسہِ، میانہِ خٲطرٕ اوسا، اگر یہِ لفظ ووٚنُن، آسمان گوٚو یِتھ کٔنۍ، ہُہ گوٚو، یہِ گوٚو، اَمہِ سۭتۍ گوٚو أمۍ سُنٛد ایٖمان سلب۔ اَمہِ سۭتۍ چھُ پَنُن پان بچاوُن، خواتیٖن تعلیٖم تربیت کَرٕنۍ۔ بہرحال، یہِ چھُ طویل عنوان۔ اگر زندگی منٛز بیٚیہِ تہِ کَروس مزید وضاحت، اللہ دِیِن رُت وَننُک توفیٖق، رُتِس پٮ۪ٹھ دِیِن عملہِ ہُنٛد توفیٖق۔ وآخر دعوانا الحمد لله رب العالمين.